اسلام علیکُم، أسۍ حظ چھِ رینٛگ پَتھ قاضی آباد پٮ۪ٹھ حظ. اَسہِ حظ چھِ آز برونٛہہ 10 دۄہ حظ ٹرٛانسفارم ڈیمیج گوٚمُت یُس حظ ؤرٕک شاپ آو نِنہٕ، لیکِن تَمہِ پَتہٕ حظ آو نہٕ سُہ یور آو نہٕ کِہیٖنۍ حظ. پٔتمہِ ہَفتہٕ تہِ حظ اوس سُہ ؤرٕک شاپ، تَتھ حظ درٛاے ییٚتہِ مَسا حظ درٛاے 7 دۄہ. اَسہِ حظ چھِ یَتھ 2 محلہٕ حظ، یَتھ پٮ۪ٹھ صوفی محلہ تہٕ بیٚیہِ حظ چھِ گوری محلہ، یُس حظ 7 چوٗلَس پٮ۪ٹھ مُشتمِل چھُ، لیکِن 63 kV ٹرٛانسفارم حظ چھِ اَسہِ یہِ حظ چھِنہٕ اَسہِ ییٚتہِ دَرٲنی کینٛہہ. اَسہِ حظ گوٚو پَتہٕ نوٚو ٹرٛانسفارم بیٛاکھ حظ سٮ۪نٛگشَن 63 kV، یُس تہٕ حظ ٹھیکدَر صٲب چھُنہٕ اَسہِ کٲم حظ لاگان تَتھ وٕنۍ کینٛہہ. پول حظ آے تَمِکۍ ترٛاونہٕ، 3 پول حظ ترٛٲیِکھ، مگر تَتھ حظ لٲجِکھ نہٕ کٲم کِہیٖنۍ. أسۍ چھِ ڈی سی صٲبَس اپیٖل کَران، مہربٲنی کٔرِتھ یَتھ منٛز کٔرِو پانہٕ حظ مُداخلت، اَسہِ کٔرۍتو کٲم، یہِ مُشکِل چھِ اَسہِ کٔرۍتو آسان، اَسہِ سوٗزۍتو ٹرٛانسفارم، بیٚیہِ کٔرۍتون یُس یہِ 63 kV ٹرٛانسفارم چھُ اَسہِ وٕنۍکٮ۪نَس یہِ کٔرۍتون اَپگرٛیڈ ہَتَس منٛز، یُتھ اَسہِ لوٗکَن گژھِ ہے مُشکِلات گژھِ ہے نہٕ بٕتھِ کِہیٖنۍ. مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ. اَسہِ حظ چھِ فی ہَفتہٕ چھِ أسۍ فیٖس بَران، فی رٮ۪تہٕ چھِ أسۍ فیٖس بَران، مگر کانٛہہ مانے تہٕ مقصد چھِنہٕ تَتھ کینٛہہ. باقٕے وَسَلام. قاضی آباد سے عرض کر رہا ہوں کہ جو سنبھل پورہ ریسیو اسٹیشن ہے اس کا کام ابھی مکمل نہیں ہو رہا ہے، بہت سستی سے چل رہا ہے، جس کی وجہ سے ہمیں بجلی میں بہت دقت آ رہی ہے. ہم اندھیروں میں گزارا کر رہے ہیں، کوئی لائٹ کا انتظام ہی نہیں ہے. اسی طرح رینگ پاس صوفی مالا اور لون مالا جو 100 چولہے ہیں ان کو بھی بہت پرابلم ہو رہی ہے. ٹرانسفارم ایک یہ 83 kV ہے، اس میں وہ 2 دن چلتا ہے، 10 دن خراب رہتا ہے. اسی کے ساتھ اس کے لیے ایک نیا ٹرانسفارم سینکشن ہوا ہے، ابھی کام نہیں لگایا گیا، ٹنڈر نکلی ہوئی ہے، لیکن بدقسمتی کی وجہ سے اس کو بھی سستی سے کام چلایا جا رہا ہے. میں آپ کی وضاحت سے اعلیٰ حکام تک یہ پیغام ہمارا پہنچایا جائے کہ ہماری مشکلات کا ازالہ ہو سکے.